مولا صل وسلم دائما ابدا.
له لكل هول من الأول مفتهم يا سيد الجمال ويا سيد البشر يا وجهك المنير لك نور الجمال لا ينكر الصلاة كما كانها كره بعد الصدى بزر في السيئ مقتصر I'm going to go to the hospital. I'm going to go to the hospital.
ਸੁਣਾਇਆ ਕਿ ਘਰ ਪਿੱਛੇ ਨਵੇਂ ਵਰਿਆ ਸਵਾ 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 ਕਰੇ ਅਰਸ਼ ਵਾਲਿਆ ਦਾ ਇਹ ਨਸਬੁਲ ਹਰੋਜ਼ਮ ਸੱਚੀ ਗੁਨਾਹਗਾਰ ਸਹੀ
سوادانو سوانا بنوانت چوگنا درود و سلام آقای انعامدار احمد مصطفی محمد رسول الله صلی الله علیه و سلم یم واسطان دین اسلام دعوت واتنا علی کلگور یت پیو سوری تومن سوت یا از اون تو سوری پرچس تویا تمنم اوت تمنو هر کون چیز اسی چون بلتی چون سوم چه بو اچیز میسی توجه چا مگر هم پیو اگه کاردیو اکیس اکیس چیز از چه دکی دلیل تک هم هستن تویا برای گستن مارو برای ایک بات یاد
کمزوری چھنہ کمزوری شیت پرسنٹ ایت کرے مگر یس کمزوری تہ ہاوان چھ ام سوچ پتہ نفرس بسا نفر گو کمزور یل اون داؤ چھنہ کہاں اگر نفر پانچو لاکھ قدم ہوچھ نہ وایو امس پتہ یہ گو کمزور تو یا سو دوچ بوز ایت کرے شیت پرسنٹ ایت کرے اگر سوری ایت کرے پہن مان سو اصل پر مضبوطی سان کوئی نجدی یا کوئی اپنی باپ نہ رکھ سکتا ہے نہ ایک بنوائی نہ ایک کل کے دیکھنے بر مگر تچ میں جائیے سون جوان چن پران لکھان تو بوزن سون جوان چن نہ رکھ دی آس اور آس اگر میں نہیں کہا دے پر چو رہے چو تاہی نہیں اندہ پر دیتے آس چن پران ہے کیا پتہ دار ہم نے پر کنچو یہ آمینی یہ نو یہ مہت بسید بوک ہے تاچہ آسا تم کے یہ شائنہ لاس کھلا ہوچ یہ سائنہ دار ہم نے کھلا آیت کو آئیت پر آتا یہ دیکھ پانکے ہاتھ سے بوس ایمیز گئی ہے یہ چھے پروگرام ایسی کانون تیمیز دو دامن جس ہو بیا تیمیز دو ہائی جس ہو بیا ایمیز آدار ہم بوس ایسی جن تیمیز روز نے نیچے جن یاد دو تو روز نے تیمیز گئی چاہیے یاد مولی آئی آسنیت کے توفان آئی گیا ویلی واری دھرمانا چھے پوئے سر تو پکتو چھونا مسلمان ایمیز گئی ہم اپا دپو والا دارا ہوں ہوں چھے تیمیز گونا ایت گئی اچھے نا پانس بھائی تو ماں اچھے نا پانا چھانا تیمیز دل نے یہ پوس ہوں سکی اب تا وجود یہ اس میں دوئی کھئی مز آیت مبارک کرمت تو اندس کلمت سندر آرس چونکہ یہ چمائی رمضان سندر اگ دعا اکوک سکت آلہ خواہ جان ملب صدی میں ماہ رمضان اس جنگ بادر تھی اور بے اس حضرت تھی اشیس صدیب دارے دی اللہ تعالیٰ آنہ حسن ایسا کیا ساتھ دلوئے لیس کیا پت پت پکروئے لیس حضرت رسول کریم صلی اللہ علیہ وسلم سوئی قرآن سوئی حدیث آغو کرو مدینہ میں نے بڑھا سکتا انہیں اس کا بھی کام گونا تازہی رسنا آمد پاک پکھن کوٹ مدینہ سکتا بس رسا کر دمائے مچھلی موزن تو اس پکھن انہیں اس تازہی پھیران تو اس حیالک تو اس پھیران گربارک تو اس پھیران سوری تو اکنا اکنا وہ شتران کھتلتا ہے بیٹ چھو سپری دیو اس کریا مال آلاد ہے سوئی چھاز والا ہے پوزن کے چھا والا کہ مال آلاد تلے دیو ایر آلاد اس کھان در اینز دب ہمیں اس کا کلی زور اس کا ہاس کوئی کلی اس کا اینز پیول خدا تو رسول خدا یاد ہمیں چھو سپری مال آلاد ہے سوئی اینز گو اس کی زبر دل چھنے سوئی یہ بس دل دیوان مال اولاد حد سے میں دیسے ہوں مجھے مصد سوئی کو غدا کر بوئس بوٹ حضرت رسول کی اب تو حضرت حسین رضی اللہ تعالیٰ عنہ اچھو کچھوڑا مانا سب کچھوڑا پر کیا موزو پر اکید اسپیکٹ اکید کا چھوڑم اکید کیا ہوگو سید رکی اللہ تعالیٰ بیان کرو ونیوز مسلمان بندے سید دپنو آئے مدینہ سندر ونجو میں سکت ونو دیمان دپنیوز پائی بن نبی صلی اللہ علیہ وسلم خوش کرو مگر ایمان و سمون بوس مدینہ سندر تیرا چاہ یہ بو تیرا چاہ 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 سوس بوس چور چور بیمان کلیم چھائی چھائی بیمان روڑی انوار اسکم نظر تراوان یہ بو روڑی اسکم نظر ہوستیوان میں ہو سوری گم دہو دور گچا میں ہو سارے پریشن دور گچا مگر میں آنکھ گرہ سندر کے مور
مےچ پان مےچ پان والا کیاز پیوان موج
روشن دپان گوبرو باگیا پی روشن پیار دپان گوبرو زشینا من خاندر دوبر دپان بلاگا اما من شریف بلاگا کمیز یزار مگر موائی بیاوار روشن دپان گوبرو میں چکنا کنیو چکاش کیا پتا بروزان روزا مگر چشی آشیر واری لان گوبرو بنا چمن پتا دل دیا من بگارا سندر یہ تالت دستان لان مواش دان من بور ببروس نبی سن سنت پر راو پدر مواش دان ببرس من بور نبی سن سنتن گوت لان پدر مگر وشی چو یس سوری خدمت چکران ونی امان باج دران چس موچ اے بین موجی میں بلگ سے برائی مگر میں من سے کیا جو روشن بے دبن دبنوں کا چیزی یا رد نت نت رد محمد رسول اللہ استایا تایا استرو تانے اسکلے نہ خاندر نہ ڈابر وائے کے اشتروح سلطانے یا تو جائے وابا وزانا سے تت جائے شیطا گرزانا سے سوچا آلک جو رہا سو میں پھر سے آلک ایم دیو چھاکر لکت کو مدام نوان پاکتان مولیو تو بس نوان نظر نوان یشنا آن سایه نیم از موز را تون کرد گذاشتن از که دو رسولی کنیم سب سب اکید گو آئی و آئی اکید آنو بسای بینی و بی ارسو ازم جوان و آنیا پچوس یز بلک چلاما جوان تو بلک چلاما آئی تو آئی کی خوز گوه چلاما کیم بیا دوست دو چکلی تا چلاما ایمی بسا بوی چوس گستان ایم جوان ہے بلک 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 مسای بینی و بی ارسو آن بس بدلارا پتیر کوچ مز پکان اوس آت کوچ اس راس ایڈیس کلومیٹرس اتری ہون مشک آسا کیا آسا اتری ہون مشک یہ تو اس ریلیس نہیں ہے پتاس دفن ان کوئے واہ کرنا اس سے کتھا کرنا کلاما یہ تو اس مسئے خوبصورت سوری مگر یہ لبوز پائے بر نبی سن کلام وائی کر کر نسخل اتنا رو دسن بردار سدے بر نبی سن دربار سندر اج کر اسلام قبول انوات یہ بوز چچ باب امی رسولی پدو نبر کرے باز رنگ لکھن مولوز سری پدو نیمس کرے اے مسید سہی آگت مطلب دو دبن میں چھنی یہ سوری میری بھی ہوتا ہے یہ سوری دولت بھی ہوتا ہے میں دیون فقط محمد رسول اللہ اگر میں جانا چھتھو تھنا یار چھتھو تھنا دل سندر محمد رسول اللہ چھے کار سمر مچھ دم دل من میں مجھے بزرگن بڑم دل من میں جاں کو جاں بڑم دل من مگر میں نے جوانا مسے دل گریوان ہیلی چھ مکان پر نظر پیوان باج مسے بس کو دل نظر شتراوان یہ مسے بس کو نظر تراؤن ماج کر پرنی چشم بان ماج لگو دیکھ بول دمنس مسے وہ شرم گاز تھا تو جائز یاش پرد تھا یہ مسے بھر پھر بول گئے ماج دمنس دلیل کیا گئی دمنس موجی یہ مسلوک شینا جادو کروانا یہ مسلوک شینا دیوان بنا یہ مسلوک شینا بادم دوز بلا بنا نا فرمائی سو محمد رسول اللہ قبول اشہد اللہ محمد رسول اللہ خاتم
دی از مور میدن سمد نیتا دا دبن دبرو اگر پتا آسیم بنا تا هایی دشت چه نیر ببرو یا بولیا تپوری نیر و بس یلگر از اندر چین یا دبن با آمانی موجی یه دولت تهی مبارک یم بورت تهی مبارک یم درست تهی مبارک مگر مگس آسو محمد رسول اللہ جمانا جمانا چطورتا یہ خیال سا پوزی ہوئی جمانا حضرت اگر تراو نہیں چبے سورے مشک چکن تھا رسول کریم صلی اللہ علیہ وسلم مگر میں آنی جوار میں آنی زیرو یہ لی نبی سنی زربار سمز آو پاپا گون پتھر نبون میں حضر میں موش دی مول دی یا رسول اللہ میں حضر آدھر گئی یا پر گوہ تو جائے کون فی سبیل اللہ یہ لی جہاد میلان گو یہ لی جب یہ بدر میلان گو یہ لی جب یہ حضر شاید حیلان گو حسین در خدمت سندر یا رسول اللہ میدی روزی لازتم بجاز لڑک وزر سرد نانی تاک دار سر برا دبن مسیح سچونا من لبی نحس بجاز نیر یا رسول اللہ نحس مسیح من یلچ نران چھت نیر مگر دار چھنی کام بدر دنواز لندر نا یلی مسیفی یو میر استازی ونی واس مصحاب دیوانی مگر ونی اوس دائی دار محمد رسول اللہ صلی اللہ علیہ وسلم جمادا یو ای مسیفی لگر لران شہید یلی مسیفی لگر لران شہید گو آئی دار آو مائن کرن خطر کچی شہیر آج کدی یا پر اچی شہیر یا پر اچی زخمی مگر تو نبی صلی اللہ علیہ وسلم چوچا یلی مائن کرن مگر میانو مجبور کیوں مسلمانو میانو سر در کیوں مسلمانو ایمسنا چوکو انزانا حتنا چیوان مسیمتی مسیم سلماش اتیوان یا رسول اللہ دبن میون ماراز بطور مسیم بیدی اومد اما میون ماراز بود سنگو کیا ایسوس نش سگو بطان محمد رسول اللہ اتنا مسیم صحابه پریشان نش زندان ماست و نش شهید من مسیح اتاز من کتانو اما بعد تو پریشان سری صحابه پریشان یل پای بنای دیس از مات جای ور دوباره چون دوباره مسیح چون اتیمان یک دیر جاتی یا چپای نمبر صلی اللہ علیہ وسلم یس چوت میور مدنی تائی در درمار پتی چو چان کیا چاج چا ایتی و چان چو بنت و چان کیا یہ ربن چنائی و تابت کر مدادا مدائی گد ترون اسمان نسکن نظر دکن ہو کیا چی مرلا یک پگنا من بسر دین امیس مالای پگناوان پگناوان تان تو پتی اچ آب پشوان مسلمی دبانی هر جنون مارا اچ نبیم اس کی اچ آب پشوان دبانی اوز ما جند کے مالای کونی موت امیس اس نے گسل دیوان تمی سویزنا جند سندر جند ملائی قسم دیوان تو میلو یارو مکر کرو کپنی ان انتظام کرو مسید نیو میرس راوان کپنی گئی
اچھے روزان ہر کون کھانا تو پائے پتہ دس روزان وچ پائے پتہ دس جوانا تو سر مبارک روزان ابھی نظر تن روئی کائنات پائے بر نبی صلی اللہ علیہ وسلم دست مبارک تمور بیدار شاید آگو ایشن اسم سیز اس آقرم اللہ منو آز نکافی تمہیں سر شدا سوی مسر یم پدن مرد تو مرد تو پد پد چون محمد رسول اللہ صلی اللہ علیہ وسلم اگر جوانو عقید کیا گو عقید گو سوی چزانو عطا چون کرم ذات پاک حضرت اللہ بدرہ ونو پان محمد رسول اللہ صلی اللہ علیہ وسلم بوسو صدرت سعد بیان کرم یہ لحضرت سعد ماجوانا نیمت اتن فرست دبنا سنا بمانے نا یارا تل ہوا نا باتی بیا تو چھو زیدے دبن یارا تل ہوا زردان بیا آخمس کیا کشن بات مانا کیوں دبنا سیچا چھو باشت فرست مگر یہ پور چھوڑی کائنات اس مو ساری بھگدار ایک سید اس پرد موش مگر دیلی بن اسلام کو بھول کر توجہ تھا سید چھرمانا تو میں مائی بچے آتن فوسلا تو تھے توجہ لوکو سچا آتن فوسلا لمن میں چاہتا فوسلا میں کچھ نہیں کھاؤں گی تب تر لمن تیل بوز میں ون جواب لو کانا لکر اتو نفسا و خرجا نفسا نفسا فاللہ ما ترکتو حبیبی محمدا اکت زیاد کم زند زندر آجی چا اخ جان تو جان اخ جان چچک ایک جانش دم جیدی مو مگر اگر چا حت جان دینو پر آئینا بات حت مرک چا الگ الگ لائٹ ایک لائٹ دائی لائٹ ایک لائٹ گیا تب پتی روزی بوانا ما تراتو حبیبی ہی محمدا امین مول دوئتا نیم محمد رسول اللہ اگر چا مرکت اگر چکیات سمتی مگر تو چوزن بتا ونور محمد رسول اللہ صلی اللہ علیہ وسلم سونکی چھو عطا چھو کرام زائد پاک حضرت اللہ بگر ونور چھو محمد رسول اللہ صلی اللہ علیہ وسلم میں منہ آتا مجید شہر پسکری وزبار پور مدد اللہ تعالیٰ تیرے خیر داری ادا میں منہ آتا یا آخکتا میں در پہتا یا آخکتا آنکو حضرت ابراہیم حضرت یعقوب علیہ السلام یہ ختم شریف در چکران تو چو گوڑ مولوی صاحب نانا حاضر اپنوٹ گئی چکی سوال وطان دبان چھ یہ کئی دو دو اتا میں مسلمان چاہنے نات پرن سرطا بیشن سی غلط سی سادت سی غلط سادت چاپ کیونی بھی ناتے پڑو ہم بھی نات پڑنے والے ہیں مگر چکر تک مو جنریشن ہو کر پانس پکر دکھا تو مگر آپ کے پاس اتنا علم نہیں ہے یمن مسئلہ نظر پھر آپ کو مدنی بانے پڑے گے آپ کا وہ علم یہ ہے کیا منچین سے جوت علمیہ تھی جہاں کا یمن مسئلہ مستہ رکھے اب توجہ رکھنا کیا دنیا فتح بند اس نعمت کیا مشتاق جہاں ہو چھے گوڑن اس نعمت آس رب سے طرف جنگ بیم جنگ دس سوری شاہ ہو جا کس کس رسن جنگ دس گا اینا سے ایتی چھو نو تگا وانا یہ دعا گستا کرو تلگس نیائی دا وما چھو تگا بچو ماہی رمزا ایتی سوئی انشاءاللہ پرگردگار جنوان اس کے زیجن نتسی
سری فرشتہ دایا دو جوانیا ہن چھ ضروری دمن نہ دمن نہ
مےٚ کیازِ چھُ تُہۍ نیٚبر کران رۄبن سوز نہٕ دا دوٚپُن ہے اِدریٖس دِل اوسُم بہٕ یژھان ژٕ نیٚبر کرُن مگر مےٚ نے قانون بنایا ہے جنت تب تک سب پیغمبروں پر حرام ہے یوٚتام نہٕ آتما بڑنہٕ گژھِ دوٚپُن محمد رسول اللہ ژٕ مہ مانہٕ نبی کریٖمس ژٕ مہ مانُس ییٚلہِ چھِ شرم تہٕ بِنت وَل حظ ہاوے کۭژاہ آیہِ تہِ چھِ نبیس ہیٚکوا ؤنِتھ کِنہٕ نہ ییٚتہِ چھِ غٲر مُسلِم وَنان نبیس غٲر مُسلِم اَمہِ پَتہٕ شیٚزِ پَنُن عربی کٔرزِ درُس لینگویج کٔرزِ درُس قۄران پٔرزِ مُطالعہ کٔرزِ اگر نہ آسہِ تِمن دٔپزِ مےٚ نِش بُلا درس دیُن تیٚلہِ بہٕ سَمجھا یہِ اِنجیکشن ہوتا یہِ یہِ چھِ اکھ لابی اکھ یہِ چھِ اکھ واریاہ جوڑ مسلہٕ یہِ آپ کے بس کی بات نہیں تۄہہِ وَنو بہٕ یوٗتاہ جوان ژٕ ییٖزِ پَنٕنہِ آبہِ تارِ مسجِد منٛز نٮ۪ماز دٔچھُن دوٚبرٕ گٔژھِن کُنہِ جایہِ آ پتہٕ مانگے کوٗشِش کرو اس طریٖقے سے کوٗشِش کرو اس طریٖقے سے کوٗشِش کرو کُنہِ تہِ طریٖقہٕ پانس کُن مگر ییٚلہِ صلی اللہ وسلم مانان جنتس منٛز چھُ نہٕ کٲنٛسہِ اجازت نہ چھُ ییٚتہِ اجازت نہ چھُ ییٚتہِ اجازت کٲنٛسہِ وۄنۍ نیر سا نیٚبر دوٚپُن مےٚ اصوٗل کہِ ساتھ آوُم آ کٲنٛسہِ نفر چھُ ییٚتہِ سوال کران سُہ چھُ وَنان بہٕ چھُس قانوٗن قانوٗن زانن وول سُہ کیاہ وَنان بہٕ چھُس اِدریٖس علیہ السلامن ووٚن فرشت مےٚ قانوٗن جاننہٕ والا ہو اکھ شخصا دیُتون ییٚمۍ اعمال چھُ بدٕ کٔرمٕتۍ ییٚمۍ خراب اعمال تٔمِس تتھ منٛز ترٛایہِ رۄپ شاباش تتھ منٛز آسہِ جہنمس اندر ؤیِن اعمالس سازت کٔرمٕژ تٔمِس تتھ منٛز ترٛایہِ جنتس منٛز جنتس منٛز چھُ رب ونا خالدین فیھا ابدا أمِس چھِ ہمیشہٕ روزُن یہِ نا نیرِ نہٕ جنتہٕ منٛز نیٚبر دوٚپُن ییٚلہِ بہٕ رۄبن ترٛوو مےٚ جنتس منٛز ییٚلہِ بہٕ ترٛووُس رۄبن اَدٕ مےٚ کَتھ چھُ وَنان نیٚبر نیر میٲنۍ رۄبنٕے ووٚن بہٕ تھاوُن جنتی جنتس منٛز ہمیشہٕ مےٚ کیازِ چھُو تُہۍ وَنان نیٚبر بہٕ نہ مانو نہٕ نیٚبر نیرُن وۄنۍ کیاہ بَنہِ آ وۄنۍ مہ چھِ ترٛٲوِتھ تہِ سٲنۍ پٲٹھۍ تُلان تَبرٕ فرشتو کوٚر سَرٕ بوٚن ہیٚور بوٚن یہِ نہ حظ چھُنہٕ مانان نیرُن ژٕ بوز یوٚتُن ییٚتہِ چھی نہٕ اِجازت دوٚپُن اچھا چلو ٹھیٖک چھُ تۄہہِ دوٚپوُ ییٚتہِ چھُنہٕ کٲنٛسہِ اِجازت نیرنَس مگر مےٚ مٲنۍ تو ییٚتہِ کیاہ یِم جِلوار کران مَنٲیہِ کران ہُرۍ کیاہ ییٚتہِ کران یِم ہُرۍ چھِنہٕ جنتس منٛز جنتی بٔنِتھ کینٛہہ یِم گِرمان تہٕ مَلایِم چھِنہٕ جنتیس جنتس منٛز جنتی بٔنِتھ کینٛہہ یہ خادم رسول بن کے بیٹھے ہیں یِم چھِ نبی سٕنٛدِ خدمت خٲطرٕ یتھ جنتس اندر دوٚپُن اگر رۄبس ووٚنُو اِدریٖس بیٚیہِ جنت مےٚ جنتی بن کر نہٕ بیٹھے گا خادم رسول بن کر بیٹھے گا مُشکات
گاڑِ ہُنٛد گاڑِ چھُوا کھیٚوان؟ ہے یِمن چھِنہٕ اَتھ تہِ وَنان جواب، پھُسان پھُسان چھِ أسۍ، پَتہٕ چھِنہٕ ہیٚکان أسۍ یوٗت چھِ کھیٚوان أسۍ کِراڑَس، پَتہٕ چھِنہٕ ہیٚکان نٮ۪ماز تہِ پٔرِتھ. گاڑِ چھا کھیٚوان؟ گاڑِ ہُنٛد جِگر آسہِ جنتِیَن جنتَس منٛز گۄڈٕنِچ. پَتہٕ چھِ مودی سٕنٛدۍ لیٚکھان ییٚتَس گاڑ آسہِ، اَڑٮ۪ن مودی سُنٛد لیٚکھُن یار سُہ گاڑ ییٚمِس پَروَردِگارَن تہِ دُعا کوٚر، ییٚمۍ حضرت یوٗنُس علیہ الصلوٰۃ والسلام محفوٗظ سان تھوٚو، سُہ گاڑ تہِ آسہِ پَگاہ جنتَس اَندَر، کیٛازِ تٔمۍ تھوٚو نہٕ محفوٗظ حضرت یوٗنُس علیہ الصلوٰۃ والسلام. اَتہِ تھٲیزیو اَکھ مَسلہٕ یاد، اَکھ مَسلہٕ بَچو اَتہِ بیٛاکھ، سُہ گاڑ تہِ آیہِ جنتَس منٛز ییٚمۍ یوٗنُس علیہ السلام محفوٗظ تھوٚو. مےٚ دوٚپمَس سُہ رۄبا کیٛازِ، دوٚپُن أمۍ تھوٚو نہ میون پیغمبر صحیح سلامت. مےٚ دوٚپمَس تیٚلہِ کیٛازِ لوٚگ وَنان نبی سُنٛد موج آس نہٕ مُسلمٲنی بَنان، ییٚمۍ یوٗنُس علیہ السلام شِکمَس منٛز تھوٚو محفوٗظ آسیٛا اَمہِ کہِ وجہ سۭتۍ جنتَس، ییٚمِس نبی سُنٛد زاو کیٛاہ سُہ آسہِ نہ جنتَس اَندَر. گۄڈنیُک نعمت کیٛاہ آسہِ؟ بہرحال بہٕ اوسُس عقیٖدٕ کَران بیان، عقیٖدَس منٛز چھِ أسۍ وَنان بوٗزِو آز گژھِ تیٚلہِ فٲصلہٕ. قۄرانِ مجیٖد کَران بیان، گۄڈٕ تھٲیزیو یِم بہٕ آیت وَنو، جوان چھُ پٔتۍ ؤنۍمٕژ دٔچھِس بیٚیہِ، اگر تکلیٖف چھُ کٲنٛسہِ تٔمِس چھُ اِجازت دِنَس، اگر نہٕ تکلیٖف چھُ بہٕ سورُے پَنُن وَنان، صحیح حدیٖث مُبارک چھُ نبی کریٖم صلی اللہ علیہ وسلم کوٚر اکھ ٹیٖک لگان کٔر منہ شدتہٕ سان، سُہ گوٚو جمہوٗر کہِ فنزٕ نِش محفوٗظ. نَتہٕ اگر یِتھ پٲٹھۍ چھُ یِوان مطلب شُکر کَرنہِ وۄتھ چھو بافُر تیٚلہِ گژھِ نہٕ یور یُن کینٛہہ. تَوجوٗ تھٲیزیو اَتھ تَوجوٗ، ییٚلہِ مسجِد منٛز آو تیٚلہِ گژھِو اَدبُک احترام سان، اِنشاء اللہ ہیٚچھناو بہٕ تُہۍ اَدب تہٕ احترام. گٔژھِو ناراض یِم جوان گژھن نہٕ ناراض، بہٕ لَگَن بَلاے، مگر یہِ چھُ أہنٛدِ فٲیدٕ خٲطرٕ. تَوجوٗ یِمے چیٖز تھٲیِو نہ تۄہہِ، اگر سُہ ڈوٗرِس پٮ۪ٹھ آسہِ نہ تِم پِلناو نہٕ ڈوٗرِس پٮ۪ٹھ تہِ حدیٖث مُبارک، ژےٚ تٔگی نہٕ نیٚبرٕ کَنہِ تہِ واریاہ، تِمن چھِ عادت گرِ ہاوو نہ أسۍ کیٛاہ سَتھ. وۄنۍ بوٗز عقٲیدَس منٛز اَسہِ کیٛازِ وَنو قۄران وَنان وما آتا تم رسول فخذوه وما نهاكم عنه فانتهوا. یہِ کیٛاہ رسول کریم دِیو تِم کٔرِو یِم نِش وَنا کٔرِو تِم کٔرِو بیٚیہِ فرماوان فاین تنازع فرد رسول. اگر تۄہہِ کُنہِ تہِ معاملَس اَندَر جھگڑٕ گژھو پانہٕ ؤنۍ تَتھ پٮ۪ٹھ کٔرِو رِجوٗع کِتاب اللہ رسول اللہ. اگر تۄہہِ پانہٕ ؤنۍ گژھو اختلاف لڑٲے چھِنہٕ کَرٕنۍ تیٚلہِ کٔرِو کِتاب اللہ سُنت رسول اللہ صلی اللہ علیہ وسلمَس کُن رجوٗع. مگر ییٚلہِ سُنت رسول اللہ صلی اللہ علیہ وسلمَس کُن کوٚر رجوٗع کیٛاہ چھا صحیح، ییٚلہِ أسۍ پیغمبر صلی اللہ علیہ وسلمَس چھِ منٛگان وۄنۍ بوٗز مےٚ وۄنۍ کَتھ کِتابہٕ جِنازا ییٚلہِ کھولا صحیح بُخاری شریٖفَس اَندَر جِلد نمبر اَکھ صفحہ نمبر اَکھ ہَتھ تہٕ سَتَتھ بابہٕ وَنِس کَتا دَفَن فی زمان کَفَن ترٛاونہٕ کِس بارَس اَندَر باب. میٛانہِ تاجو یہِ حدیٖث مُبارک کِتابہٕ جِنازَس منٛز نیرو حضرت سہیل بن سہیل بیان کَران دَپان اَکھ دٮ۪د صٲب آیہِ نبی سٕنٛدِس دربارَس اَندَر أمِن وَزٕج ژادر یہِ أنِن گِفٹ نبی کریٖم صلی اللہ علیہ وسلمَس یِہوٚے ژادر أمۍ دِژُن. اَکھ ہَتھ سَتَتھ جلد نمبر اَکھ دَپان أمۍ دِژ یِہوٚے ژادر رسول کریٖم صلی اللہ علیہ وسلم. اَتہِ نَس اوس سوال حضرت عبدالرحمان بن عوف یا اوس سعد بن ابی وقاص دونوں ہی برگزیدہ صحابی ہے بکر یہ اوس صحابی اوپر یا رسول صاحب ژےٚ حظ چھِ سجان زبردست حظ دِیِو نہ اَسہِ نبی کریٖم صلی اللہ علیہ وسلم تُج تہِ دِژٕن یِمن باقیو صحابو کوٚر رو ہتا وٕنکیٚنس اوس سردی ہُنٛد نبی کریٖم صلی اللہ علیہ وسلم ضروٗرت. تۄہہِ کیٛازِ
ییٚلہِ روٗد دۄہَس یورٕ حضرت ڈاکٹر حمام بن عوف تھوٚو دوٚپُن مےٚ کَتھ چھُ وٕچھان مےٚ کَتھ چھُ روٗد دۄہ أسۍ کَتھ چھُ مےٚ ہاوان مےٚ ؤنۍزِ اَتھ ژٕ کِتھ چیٖزَن کوٚر اَسہِ مجبوٗر وَن سا کیٛاہ دٔلیٖل دوٚپُن روٗد تیٚلہِ آسہِ نہٕ مےٚ تَتہِ سوال تہٕ جواب مےٚ ٲس یہِ نِیَت مےٚ گوٚژھ نبی کٔرِم سوسُم یہِ ژادٕر ترٛاوٕنۍ پَنٕنۍ کَفنہِ بدلہٕ ژٕ چھا وَنان نبی حظ گٔے نبی کٔرِم سوسُم اور اَمہِ کَرَن تھُس یہِ تھُس کَرنہٕ کیٛاہ آپو ہے بہٕ دِمہٕ تۄہہِ ہر ہر بَٹہٕ بَٹہٕ حدیٖث قرآن مگر وقت چھُ کَم اس لیے آز منٛگو اَرشہِ وٲلِس آگس دوٚپمَس اکرم اکرمیٖن خۄدایا آز حظ چھِ آمٕژ سٲری وۄنۍ حظ چھِ ماہِ رمضان نیرن وول اے پیش پروردگار أسۍ چھِ نوتوان تہٕ کمزور سٲری اے پیش پروردگار أسۍ چھِ نوتوان تہٕ کمزور أسۍ چھِ پتھر پیمٕتۍ اے اکرم اکرمیٖن خۄدایا یِنے آو بُزرگن ہُدار یِمن موسوٗمت یِمن جوانن ہُدار خۄدایا آز کر سانٮ۪ن شایان آز کر سٲنۍ حاجات آز کر سٲنۍ مطالب شایان یۄس یہِ حاجات تس تہِ یۄس یہِ مقاصد تس تہِ سٲری بیمار چھِ یَتھ دوٗر دوٗر آز کَر بیمارن شفا آز کَر دادٮ۪ن دوا خۄدایا اَسہِ چھِ واریاہ عزیٖز واریاہ تِم راتھ اوترٕ پیوٚو اکھ عزیٖز شیٚیو فُٹو پٮ۪ٹھ پَتھر مگر ییٚتہِ پٮ۪ٹھ چھُنہٕ وٕنہِ زوٗنۍ بوٚن کُن وٕنی مگر زٕ کورِ چھَس پَس وۄنۍ چھِ مَشوَر کٔرِتھ دَپان نٮ۪بر نِمو کیٛازِ ییٚتہِ چھُنہٕ سُہ علاج فیسَلٹی ڈاکٹر چھُنہٕ مانٲنی خۄدایا اس کی ایک بات یاد آ رہی ہے دوٚپُن تیٚلہِ مَرا بہٕ ییٚتی مےٚ دوٚپ اے اکرم اکرمیٖن خۄدایا سٲری حاجات کَران یِم چھِ پانٛژھ شب یِوان پانٛژو منٛز چھِ اکھ سَتوُہِم تِم پانٛژھ آز شامَن تہِ چھِ اکھ شب کَرٕنۍ گژھن اِنفرٲدی گرن اندر ژار پار گژھِ کَرُن ارشوال کٔرِن اَسہِ قبوٗل یہِ سَمُن کٔرِن قبوٗل شَتوُہ اپریل بہٕ روزٕ منگلوار اِفطار پروگرام مسجد حاضر خطیٖب اِنجیٖنر عمر عطاری نِمازِ اَثر مغرب پٮ۪ٹھ آسن ییٚتہِ حظ حٲضِر تہٕ سارنٕے چھِ گُزٲرِش یِوان کرنہٕ تِم واتن تَمہِ دۄہ اِفطار پارٹی تھوز یاد بیٚیہِ چھِ واریاہ